کُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ اُمید سٲری دوست آسن ٹھیٖک۔ دوستو، تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ وایرل ویٖڈیو کِلِپ شو۔ یہِ وٕچھِتھ چھُ اَکھ اِنسان گژھان حٲران، چوٗنٛکہِ تۄہہِ چھُو پَے، آز چھِ سٲنِس کشمیٖرَس منٛز چَلان ڈِمالِشن ڈرٛایو، یعنی یُس تہِ سٹیٹ لینڈ لُکَن اَنڈَر چھِ، گورمٮ۪نٛٹ چھُ وَنان یہِ ترٛٲیِو یَلہٕ، یعنی کٲشِر پٲٹھۍ یُس تہِ گاسہٕ چراے زٔمیٖن چھِ لُکَن اَنڈَر، گورمٮ۪نٛٹ چھُ وَنان یہِ ترٛٲیِو یَلہٕ۔ چاہے تَتھ منٛز ٲسۍتَن مکان، چاہے تَتھ منٛز ٲسۍتَن دُکان، چاہے تَتھ منٛز ٲسۍتَن بیٚیہِ کینٛہہ، مگر گورمٮ۪نٛٹ چھُنہٕ مانان کینٛہہ۔ گورمٮ۪نٛٹ چھُ وَنان یہِ ترٛٲیِو تُہۍ یَلہٕ، یعنی یہِ چھِ سٹیٹ لینڈ۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ اَکھ ویٖڈیو کِلِپ تہِ شو۔ ویٖڈیو کِلِپ ہاونہٕ برٛونٛٹھ بوٗزِو تُہۍ میون ناو۔ مےٚ چھُ ناو راسِک، تُہۍ چھِو میٛانہِ چَنلہِ پٮ۪ٹھ، یَتھ زَن آسہِ کٲشُر بوے۔ چلو تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سِکریٖن پٮ۪ٹھ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو أسۍ اَتھ مُتعلِق برٛونٛہہ کُن مزیٖد کَتھ۔ چوٗنٛکہِ تۄہہِ آسیو پَتہ، کینٛہہ ٹایم برٛونٛہہ گوٚو آرڈر گورمٮ۪نٛٹ طرفہٕ کہِ یُس تہِ سٹیٹ لینڈ، یعنی گاسہٕ چراے زٔمیٖن آسہِ لُکَن اَنڈَر، لُکَن چھِ یِوان یِہوٚے رِکوٮ۪سٹ کرنہٕ، سُہ ترٛٲیِو یَلہٕ پانَے، یعنی تَتھ منٛز ٲسۍتَن کانٛہہ تہِ دُکان مکان، سُہ تُلِو پانَے، یعنی سُہ چھِ سٹیٹ لینڈ، سُہ ترٛٲیِو یَلہٕ۔ یِمَن اَنڈَر سُہ زٔمیٖن اوس آسان، تِم ٲسۍ نہٕ ترٛاوان تَتھ یَلہٕ کینٛہہ۔ تو گورمٮ۪نٛٹ طرفہٕ چھِ اَکھ روٗل، اگر نہٕ یِم پانَے تُلَن کینٛہہ، تو تِم چھِ سوزان پَتہٕ پانَے JCB، JCB چھِ تَتھ ہٹاوان۔ وٕنکیٚنَس چھِ واریاہ لُکھ کشمیٖرَس منٛز پریشان تہِ اَمہِ لحاظ سۭتۍ، یعنی واریاہ لُکھ چھِ اَتھ خلاف، ڈِمالِشن ڈرٛایوَس خلاف۔ باقی تُہٕنٛز راے کیٛاہ آسہِ اَتھ مُتعلِق، تُہۍ ہیٚکِو کومٮ۪نٛٹ سیکشنَس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔